السلام علیکم ورحمۃ اللہ وبرکاتہ بچو۔ آز یُس سون موضوع چھُ، سُہ چھُ تاپہٕ کار۔ تاپہٕ کار کیٛاہ گوٚو؟ تاپہٕ کار گوٚو فوٹوسینتھسس، کلاس تھٲڈ، فوٹوسینتھسس۔ کُلۍ تہٕ جاناوار دۄنوَے چھِ جاندار، مگر تہِ کٔرِتھ چھِ یِم اکھ أکِس نِش واریاہو طریٖقو بیوٚن۔ دَپان، کُلۍ تہٕ جاناوار یِم چھِ، یِم چھِ دۄنوَے جاندار، یعنی یِم چھِ لِوِنٛگ تھِنٛگ۔ کیٛاہ چھِ؟ Living thing. Living thing کیٛاہ گوٚو؟ لِوِنٛگ تھِنٛگ گوٚو سُہ، لِوِنٛگ تھِنٛگ گوٚو یعنی یُس بَڑان آسہِ، ییٚمِچ گرٛوتھ آسہِ گژھان۔ مثال کے طور پر کُل چھُ، کُل چھُ آسان گۄڈٕ لۄکُٹ، ییٚلہِ أسۍ لاگان چھِ۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ چھِ گژھان یہِ، وقتَس سۭتۍ سۭتۍ چھِ گژھان یہِ بوٚڑ۔ کیٛاہ چھِ گژھان یہِ بوٚڑ؟ اِنسان یُس چھُ، اِنسان چھُ لِوِنٛگ تھِنٛگ۔ اِنسان چھُ آسان گۄڈٕ لۄکُٹ، پَتہٕ گژھان بوٚڑ۔ جاناوار چھِ کانٛہہ تہِ، یہِ چھُ لِوِنٛگ تھِنٛگ۔ لِوِنٛگ تھِنٛگ چھِ آسان مُختٔلِف قٕسمو۔ مثال کے طور پر کُلۍ، لِوِنٛگ تھِنٛگ۔ آبَس منٛز چھِ جاناوار، تِم تہِ گٔے لِوِنٛگ تھِنٛگ۔ یعنی لِوِنٛگ تھِنٛگ گوٚو یُس بَڑان آسہِ، ییٚمہِ سٕنٛز گرٛوتھ آسہِ گژھان، ییٚمِس منٛز زُو آسہِ۔ مگر تہِ کٔرِتھ چھِ یِم بیوٚن، بیوٚن گوٚو الگ الگ۔ کُلۍ تہٕ جاناوار دۄنوَے چھِ جاندار، مگر تہِ کٔرِتھ تہِ چھِ یِم اکھ أکِس نِش واریاہو طریٖقو بیوٚن۔ جاناوار تہٕ اِنسان چھِ أکِس جایہِ پٮ۪ٹھ بیٚیِس جایہِ پَکان تہٕ پَنُن کھٮ۪ن چٮ۪ن ژھاران۔ یعنی کہِ جاناوار، مثال کے طور پر، جنٛگلٕکۍ جاناوار، سٕہہ، ہاپُر، شال، اِنسان، یِم چھِ پننہِ أکِس جایہِ پٮ۪ٹھ پَکان بیٚکِس جایہِ تام، یعنی کٲم کار کَران۔ جاناوار یِم چھِ، تِم چھِ ژھاران، مطلب، چاہے تِم وُڑوٕنۍ جاناوار آسَن، چاہے تِم جنٛگلی جاناوار آسَن، کانٛہہ تہِ جاناوار آسہِ، تِم چھِ ژھاران غذا پَنُن تہٕ کھٮ۪وان۔ تہٕ اِنسان تہِ چھُ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھان، کٲم کَران، محنت مَشقت کَران، زٔمیٖندٲری کَران، پَتہٕ چھِ کھٮ۪وان چٮ۪وان۔ مگر کُلۍ چھِنہٕ أکِس جایہِ پٮ۪ٹھ بیٚیِس جایہِ پٔکِتھ ہٮ۪کان۔ مگر کُلۍ یُس چھُ، تُہۍ چھِو وٕچھان کہِ کُلۍ یِم چھِ، کُلۍ چھِ آسان أکسٕے جایہِ۔ یِم چھِنہٕ پَکان أکِس جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام کینٛہہ۔ تِم چھِ أکسٕے جایہِ محدوٗد آسان، یعنی أکسٕے جایہِ چھِ روزان۔ محدوٗد کیٛاہ گوٚو؟ یعنی کہِ تِم چھِنہٕ پننہِ جایہِ چھِنہٕ تِم کَران کٲم، پنٕنۍ جاے چھِنہٕ تِم بدلاوان کِہیٖنۍ۔ کُلۍ چھِ پَنُن کھٮ۪ن پانَے تیار کَران، یعنی یِم چھِ پَنُن کھٮ۪ن کَران پانَے تیار۔ تہٕ کھٮ۪ن تیار کَرنَس چھِ تاپہٕ کار یعنی فوٹوسینتھسس وَنان۔ یعنی کہِ کُلۍ یَتھ یِم پرٛوسیس ہِنٛدۍ ذٔریعے پَنُن کھٮ۪ن چٮ۪ن تیار کَران چھِ، تَتھ چھِ وَنان، کیٛاہ چھِ وَنان؟ تاپہٕ کار۔ کیٛاہ چھِ وَنان؟ تاپہٕ کار۔ یعنی کہِ فوٹوسینتھسس۔ کُلۍ یِم چھِ گوٚبرو، یِم چھِ کَران کٲم، یِم چھِ سَن لایٹہِ ہِنٛدۍ موٗجوٗدگی منٛز پَنُن کیٛاہ کَران کٲم؟ پَنُن یہِ کَران، پَنُن غذا کَران پانَے بَناوان۔ اَتھ منٛز چھِ ژور چیٖز درکار یِوان، یعنی ژور چیٖز چھِ أمِس کُلِس یُس غذا تیار چھِ کَران پانَے، اَتھ منٛز چھِ أمِس ژور چیٖزَن ہٕنٛز پٮ۪وان ضروٗرت۔ تہٕ تِم ژور چیٖز چھِ آب، یعنی موٗلَن ہِنٛدۍ ذٔریعہٕ چھِ کَران، کھالان آب، ہوا، یعنی کہِ أمِس چھِ پٮ۪وان کاربن ڈاے آکسایڈ ضوٚرَتھ، یُس کاربن ڈاے آکسایڈ اِنسان چھُ ترٛاوان شاہ کِنۍ تہٕ آکسیجن چھِ نِوان، یِم چھِ ترٛاوان اورٕ آکسیجن، کٕم؟ کُلۍ کُج۔ آب موٗلَن ہِنٛدۍ ذٔریعہٕ کھالان، ہوا یعنی کہِ کاربن ڈاے آکسایڈ، تاپھ یعنی کہِ سَن لایٹ، تہٕ کُلٮ۪ن ہُنٛد سبز رنٛگ، یعنی کُلٮ۪ن ہٕنٛز یِم سبز پَنہٕ ؤتٕر چھِ، یِم سبز پَنہٕ ؤتٕر چھِ، یِمنٕے منٛز چھِ کیٛاہ چھِ گژھان؟ فوٹوسینتھسس، یعنی کلوروفِل۔ اَوَے چھِ کُلٮ۪ن ہُنٛد رنٛگ سبز آسان، یعنی کہِ کُلٮ۪ن ہُنٛد رنٛگ کیٛازِ چھِ آسان سبز؟ یِم پَنہٕ ؤترَن، کیٛازِ اَتھ منٛز چھِ آسان کلوروفِل۔ تہٕ یہِ یِمو ژورو چیٖزو ذٔریعہٕ کیٛاہ چھِ کَران کٲم؟ چھِ کَران یہِ فوٹوسینتھسس یُس پرٛوسیس چھِ، یِمو ژورو ذٔریعہٕ گژھان۔ تہٕ یِم کُلۍ کُج چھِ، یِم چھِ پَنُن غذا کَران حٲصِل، بَناوان پانَے۔ کینٛہہ کُلۍ مثلاً ہیڈر، ہیڈر وٕچھو تُہۍ، کُلٮ۪ن پٮ۪ٹھ چھِ آسان یا موٗلَن پٮ۪ٹھ چھِ آسان یا کُنہِ جایہِ چھِ کھَسان۔ ہیڈر بیتھر چھِنہٕ سبز آسان، یِم چھِنہٕ سبز آسان تہٕ تَوَے چھِنہٕ تِم پَنُن کھٮ۪ن پانَے ہٮ۪کان بَنٲوِتھ کِہیٖنۍ۔ تِم چھِنہٕ سبز ہٮ۪کان، یعنی کہِ وۄنۍ پوٚرُو تۄہہِ کہِ صرف ہسا چھِ یِم سبز آسان، کُلۍ آسان، یِمَن منٛز کیٛاہ آسان؟ تِم چھِ پَنُن کھٮ۪ن زٔمیٖن منٛز کَڑان۔ کَتہِ چھِ کَڑان؟ پَنُن کھٮ۪ن چھِ تِم زٔمیٖن منٛز کَڑان۔ گویا کہِ کُلۍ یِم چھِ، تِم چھِ پَنُن غذا پانَے کَران حٲصِل۔ کَمہِ پرٛوسیس ہِنٛدۍ ذٔریعہٕ؟ کَمہِ عملہِ ہِنٛدۍ ذٔریعہٕ؟ پرٛوسیس یعنی کَمہِ عملہِ ہِنٛدۍ ذٔریعہٕ؟ فوٹوسینتھسس، یعنی کٲشِر پٲٹھۍ وَنوس تاپہٕ کار۔ تۄہہِ آو گوٚبرا سَمجھَس منٛز؟ تہٕ یہِ چھُ، اَتھ چھِ تعلیٖم دِنۍ، پَتہٕ چھِ پنٛنہِ کاپہِ پٮ۪ٹھ لیکھُن بیٚیہِ صاف صاف نَیہِ سَرٕ۔